لیکن مسئلہ یہ ہے کہ سب سے بڑی بات یہ ہے کہ جب آپ زندگی بدلنے نکلو تو اوبویسلی آپ کسی کو کروڑ پتی بنانے نہیں نکلے ہو، ازنٹ it? جی بھائی، جی بھائی۔ تو ہمارا ایک یہ چل رہا ہے، ادارہ چل رہا ہے کشمیر کراؤن ٹرسٹ۔ جی، جی۔ اس ٹرسٹ کے ذریعے ہم نے آج تک 1000 لوگوں کی مدد کی ہے۔ 1000 لوگوں کو ہم نے کیمرہ پہ نہیں لایا ہے۔ کچھ لوگوں کی پردے کے پیچھے بھی مدد کرنی ہوتی ہے، جیسے شادیاں ہوتی ہیں، آپ ان کا چہرہ ان کے ان لاز کو نہیں دکھا سکتے ہیں۔ جی، جی، جی۔ کانٛہہ بِچار چھُ یِوان کُنہِ ساتہٕ عزتہٕ وول، مےٚ حض چھُ ضوٚرَتھ رۄپیَس 5000، رۄپیَس 10,000، تو اوبویسلی یہ تو ایک مدد اللہ کی رضا کے لیے کی جاتی ہے۔ اس میں اب الزام جو لگاتا ہے، تٔمِس چھُ پانہٕ اللہ تعالیٰ پگاہ وٕچھان۔ مطلب، یہ بات سچ ہے کہ آپ کے اکاؤنٹ میں 1 کروڑ اور 90 لاکھ روپے آئے ہیں؟ ہمارے اکاؤنٹ میں 5 کروڑ، 10 کروڑ، 20 کروڑ بھی آ سکتے ہیں۔ اس کا مطلب کیا ہے؟ اس کا مطلب کیا ہے؟ مطلب، اس کا مطلب یہ نہیں ہے نا کہ میں، مطلب، فار ایگزامپل، ہم مدد کرتے ہیں، ہم تھوڑی امیتابھ بچن کی طرح کسی کو کروڑ پتی بنانے نکلے ہیں۔ جی، جی، جی۔ أسۍ چھِ لوٗکَن درٛامٕتۍ مدد کرنہِ۔ وٕچھ، تۄہہِ کیٛاہ چھُو ناو؟ اچھا، واجد صٲب، فار ایگزامپل، تُہۍ ؤنِو مےٚ کہِ فلٲنۍ جایہِ حض چھُ نفر۔ جی بھائی۔ أمِس حض چھِ مدد ضوٚرَتھ، أمِس حض چھُ رۄپیَس 2 لَچھ لَگان یا رۄپیَس لَچھ لَگان، فار ایگزامپل۔ جی، جی، جی۔ پَتہٕ اگر ہایسٹ أمِس دِمو رۄپیَس 5 لَچھ، أمِس ما چھِ دِنۍ رۄپیَس 50 لَچھ رۄپیہِ کَرور کہِ یہِ کَرِ نہٕ پَتہٕ عُمرِ کِہیٖنۍ کینٛہہ، پَتہٕ کَرِ عیٲشی، پَتہٕ کَرِ غلط، فار ایگزامپل۔ بِلکُل، بِلکُل، بِلکُل۔ یہِ ما چھُ بَناوُن اَسہِ موٚزوٗر زِندگی منٛز؟ بِلکُل سر۔ کہِ پَتہٕ کَرِ یہِ أتھۍ زکاتَس پٮ۪ٹھ کَرِ یہِ لوٗکَن ہُنٛد مثال کے طور پر۔ جی، جی۔ ییٚلہِ اَکھ اِدارٕ چھُ چَلان، اِدارَس چھُ یِوان مثال کے طور پر وٕنکیٚنَس سانہِ کشمیر کراونَس 3 مِلیَن آلموسٹ فالووٲرٕس، گٔے 30 لَچھ لوٗکھ۔ جی، جی، جی۔ تُہۍ وٕچھِو پانَے واجد صٲب، اَسہِ کۭتیٛاہ فون آسَن دۄہَس یِوان کہِ اَسہِ حض چھُ مدد ضوٚرَتھ۔ بِلکُل۔ تُہۍ ہیٚکِو یہِ اِمیجِن کٔرِتھ۔ بِلکُل، بِلکُل۔ پَتہٕ ما چھِ أسۍ ہر دۄہ ہر أکۍ سُنٛد بُتھ ہاوان؟ جی۔ کٲنٛسہِ رۄپیَس 5000، رۄپیَس 10,000، سُہ ما ہاوو نہٕ أسۍ کیمراہَس پٮ۪ٹھ؟ نہ، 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 نہ۔ یِتھَے کٔنۍ چھِ اَسہِ 1000، واجد صٲب، 1000 فیملی وٕنیُک تام مدد کوٚرمُت، 1000 فیملی۔ آہا۔ تُہۍ تھٲیِو 1000 فیملی زَن آسہِ اَسہِ دیُتمُت، فار ایگزامپل، چانہِ وَننہٕ مُطٲبِق 2000-2000 رۄپیہِ یا 3000-3000 یا 5000-5000 رۄپیہِ۔ بِلکُل۔ سُہ کوٗتاہ گوٚو؟ آ، سُہ حض چھُ واریاہ بوٚڑ رقم۔ تُہۍ کٔرِو حِساب کٔرِو، سُہ چھُ سَمان لگ بگ 2 کَرور، 3 کَرور۔ بِلکُل۔ آن ڈاکومٮ۪نٛٹ چھِ اَسہِ لگ بگ 1000 فیملی وٕنیُک تام کوٚرمُت۔ آن ڈاکومٮ۪نٛٹ چھِ اَسہِ وٕنیُک تام 30 کورِ واجمَژٕ نکھٕ۔ آن ڈاکومٮ۪نٛٹ چھِ اَسہِ وٕنیُک تام 20 مکان بَنٲومٕتۍ۔ وۄنۍ چھُ کانٛہہ اِلزام، یِم چھِ، تۄہہِ چھُو پانَس پَے کہِ کشمیٖرَس منٛز کیٛاہ چھُ، تۄہہِ چھُنہٕ سَمجھاونٕچ ضوٚرَتھ۔ بِلکُل، بِلکُل، بِلکُل۔ ییٚتہِ چھُ کانٛہہ تہِ اِنسانَس کانٛہہ اِلزام لاگان، تٔمِس چھُ پَتہ آسان اَکھ سیٲسی پارٹی۔ بِلکُل، بِلکُل۔ تۄہہِ آوٕ سَمٕجھ؟ جی، جی۔ تہٕ چوٗنٛکہِ بہٕ چھُس بار بار وَنان کہِ أسۍ چھِنہٕ درٛامٕتۍ کٲنٛسہِ کَرور پٔتی بَناونہِ۔ کِہیٖنۍ تہِ۔ أسۍ چھِ مدد کَرنہِ درٛامٕتۍ لوٗکَن، کِنہٕ نہ؟ بِلکُل، بِلکُل۔ مطلب، لوٗکَن اَکھ اَمِکۍ حقدار چھِ واریاہ آسان، مطلب، یِم حض چھِ أکسٕے دیُن، اگر أکسٕے دِمو 1 کَرور تہٕ باقٕے یِم وٕنکیٚنَس گوٚو نا، مطلب، اگر ژےٚ أکِس دیُتُتھ 1 کَرور، ژےٚ کٔری پَگاہ پروردگار ژےٚ، گوٚبرا، ژےٚ اوسُتھ کار کوٚرمُت سٹارٹ، ژےٚ اوسُتھ کشمیر کراوُن کار کوٚرمُت سٹارٹ، یۄس ژےٚ یہِ 1 کَرور دیُتُتھ۔ مےٚ وَن تہٕ ژٕ، یُس ژٕ أکِس رۄپیہِ خٲطرٕ، ہَتَس خٲطرٕ ترسان، تٔمِس ٲس نہٕ کِراے بَنان سکوٗل خٲطرٕ۔ کِہیٖنۍ، کِہیٖنۍ۔ أمِس دِژٕتھ ژےٚ کِراے۔ مےٚ ما پرٛژھِ پَگاہ پروردگار، فار ایگزامپل۔ بِلکُل، تُہۍ چھِو درٛامٕتۍ مٲدانَس منٛز، تُہۍ چھِو ہر کٲنٛسہِ سُنٛد۔ تیٚلہِ ٲسٕے نہٕ یہِ کٲم کَرٕنۍ۔ مےٚ وَنہِ نا پروردگار، ژٕ اوسُکھ اِنصاف کَرنہِ درٛامُت۔ تیٚلہِ ما ٲسٕے ژےٚ یہِ کٲم کَرٕنۍ؟ ژےٚ بَنووُتھ أکِس ویٖڈیو، تَتھ دِتُتھ 1 کَرور۔ بیٛاکھ ٲسۍ ژےٚ بیٚکہِ ساتہٕ مۄنگنَے 100 رۄپیہِ کِراے خٲطرٕ۔ دیُتُتھ نہٕ۔ تٔمِس زانو کِہیٖنۍ، بِلکُل سر۔ تۄہہِ آوٕ سَمٕجھ؟ یہِ چھِ یِمَے کار، یِم چھِ وۄنۍ ہِٹ گٔمٕتۍ تھوڑا کینٛہہ نفر۔ آ، مےٚ چھِ یِم نفر مثال کے طور پر یہِ وَنَن نہٕ کِہیٖنۍ کہِ 60 لَچھ یِمَن اٮ۪کاوُنٛٹَس منٛز۔ 60 لَچھ کَم باسان؟ نہ، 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 60 لَچھ چھِ اَصٕل رقم۔ 60 لَچھ، 60 لَچھ، 60 لَچھ تِمَن کورٮ۪ن اٮ۪کاوُنٛٹَس منٛز۔ بِلکُل۔ 60 لَچھ، مطلب، 60 لَچھ، حالانکہِ اَسہِ آے اِدارَس پٮ۪ٹھ، اَسہِ ووٚنُکھ کہِ تۄہہِ کِتھ کٔنۍ ترٛٲوِو یِمَن اَکے ساتہٕ یوٗتاہ رقم اٮ۪کاوُنٛٹَس؟ 60 لَچھ چھِ تِمَن خٲطرٕ اَکھ بوٚڑ بار رقم۔ 60 چھِ بوٚڑ بار رقم۔ واریاہ بوٚڑ بار۔ یِم گٔژھۍ نا یِم سوشل ایکٹِوِسٹ سونٛچٕنۍ کہِ اِدارَس منٛز 700 نفر بِہِتھ۔ بیٚیہِ اوس تِمن سۭتۍ، تِمن ٲس گۄڈٕنٮ۪تھ تۄہہِ سۭتۍ کَتھ کَرٕنۍ، اَصلی مسلہٕ کیٛاہ چھُ۔ تِمن ٲس گۄڈٕنٮ۪تھ تۄہہِ سۭتۍ بیٚیہِ کَتھ کَرٕنۍ، مطلب، اَصلی مسلہٕ چھُ کیٛاہ۔